السلام علیکم ورحمۃ اللہ وبرکاتہ. مے بہت وٹلب روزان مے ناؤ بشیر احمد ریشی وٹلب سوپور اس گئی پتمہ لٹہ امس جے ای صوبس آر این بی کس دس یہ ڈرین یہ گئی فل اپ بلاک گئی یہ کر ریز بیس سلیپ ولیپ کر ڈسمینٹل تم دہ بہ نظر پتہ آو نی اوتر آو فلڈ مکانس پھاٹوین اس آر این بی یس رکیسٹ کر یہ کرتو ات دیتو توجہ یہ کرتو ٹھیک ات گئی لگ بھگ وہ پنچ وری ترہ وری ترہ وری اک دہس گئی اس صفائی اک پھر پتہ نس گئی نا زہیں ات صفائی افسرس کرا مے اوتر فون حمید صاحب دون بہ وس ہور ڈیوٹی بہ سا کھس اور اپری تی روزی پتہ آو نہیں نہ حس نہ کہین سی ڈمانڈ گھس یہ ریز گھن بیس سلٹ یہ کڑنے ڈوزر ست بیم سلیب زیادہ زیش یہ گھس دہ بہ فٹ ہائیسٹ روزن سلیب تل موقع صبح سلٹ کڑنس کہین خالی کلوٹن جائن گھس روزن دہ بہ فٹ تم سلیب گھن وڈی بیس گھس یہ ریز گھن واڈ نمبر ٹور پہ اس ڈرین یپ کن یہ خستہ واریہ اکھ گو کھستہ بیاکھ گو واریہ کھستہ اسہ ایسا پرابلم گژھان ییمہِ ساتہٕ یور نال چھُ یوان اسہِ چھُ واریاہ سلٹ واریاہ آب کھسان یپٲرۍ کِنۍ واریاہ مطلب ییٚمہِ سۭتۍ واریاہ نۄقصان چھُ گژھان اسہِ حظ کَرے وٕنیُک تام واریاہ لَٹہِ اپیٖل محکمہٕ آر این بی یَس تہِ بُلاکَس تہِ مگر سون نہٕ حظ چھُنہٕ وٕنیُک تام کٕہٕنۍ تہِ اسہِ وَنیو تِمن یہِ کٔرِو اکھ کٔرِو یہِ ریز ڈرین حظ ڈرین آ اسہِ وَنیو تِمن واریاہ لَٹہِ وٕنیُک تام یہِ کٔرِو ریز تہٕ حالانکہِ مےٚ حظ آیو اَتھ پٮ۪ٹھ آیو مےٚ بُلاکُک جے ای صٲب تہِ تہٕ وی ایل ڈبلیو صٲب تہِ تِمو تہِ حظ کوٚرُکھ اَتھ میجرمینٹ ویجرمینٹ پَنٕنہِ حِساب مگر کاروٲیی نہٕ حظ گٔے نہٕ تَمہِ پَتہٕ کِہیٖنۍ تہِ نہٕ مےٚ حظ کَریو اَتھ پٮ۪ٹھ واریاہ وٕنیُک تام کیٛاہ پَنٕنہِ حِساب کوٚر مےٚ احتِجاج تہِ مگر چَلیو نہٕ حظ وٕنیُک تام اور نہٕ حظ گٔے نہٕ أسۍ کِہیٖنۍ تہِ نہٕ البتہ أسۍ گٔے بُلاکَس گٔے وٕنیُک تام آر این بی یَس گٔے وٕنیُک تام مگر تِمو نہٕ حظ کوٚر نہٕ اَتھ خِلاف کانٛہہ تہِ کاروٲیی کانٛہہ وٕنیُک تام نہٕ حظ گٔے نہٕ کانٛہہ کاروٲیی اَمہِ خٲطرٕ أسۍ حظ چھِ گورمٮ۪نٛٹَس اپیٖل کَران پُرزور اپیٖل کَران اَسہِ حظ چھِ ییٚمہِ سۭتۍ واریاہ نۄقصان گژھان یوٗتاہ فخر حظ چھُ یوٗتاہ گانٛد حظ چھُ اگر حظ مطلب اِنسان حظ چھُ ٹوٹَل چھُ اِنسانَس پٮ۪وان ٹھوٚپ دِتھ پَکُن اَتنَس یوٗتاہ چھِ سٲنۍ ڈِمانٛڈ چھِ وَنان فٔسٹ آف آل گژھِ گۄڈٕ اَمِچ کاروٲیی گژھٕنۍ یہِ گژھِ کُنہِ پٲٹھۍ ریز اَسہِ یہِ کَرنہٕ یہِ حظ چھُ پُرزور اپیٖل سٲنۍ